بسم اللہ الرحمن الرحیم۔ شروع اللہ ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ، ییٚمِس ہیوٗ نہٕ کانٛہہ مہربان تہٕ کانٛہہ رحم کرن وول چھُ۔ برداشت کیو کنو سۭتۍ بوز، رحمت چو چشمو سۭتۍ وٕچھ، تہٕ محبت چہِ زبٲنۍ سۭتۍ آس کتھٕ کران۔ حضرت جلال الدین رومی رحمۃ اللہ علیہ۔ ہمدردی چھِ اکھ سۄ زبان یۄس زن أنۍ چھِ ہٮ۪کان وٕچھِتھ تہٕ زٔڈۍ چھِ ہٮ۪کان بوٗزِتھ۔ حضرت جلال الدین رومی رحمۃ اللہ علیہ۔ تہٕ یِمنٕے اَندٮ۪ن دۄن کلامن پٮ۪ٹھ کرٕ بہٕ نۄمن باین سۭتۍ کینٛہہ کتھ، تُہۍ ناظرین کرام تہِ بوٗزِو۔ تہٕ اللہ ذوالجلال سٕنٛدِ بارگاہہِ منٛز چھِ تُہنٛدِ خٲطرٕ رٕتۍ دُعا کہِ اللہ پاک تھٲینو تُہۍ سارنٕے صحت سلامت تہٕ کٔرنو ایٖمانٕچ دولت عطا۔ جلال صٲب چھِ لیکھان کہِ برداشت کیو کنو سۭتۍ بوز سا، رحمت چو چشمو آس سا وٕچھان تہٕ محبت چہِ زبٲنۍ سۭتۍ ہسا ٲسۍ زِ کتھٕ کران۔ اگر ژٕ یژھان چھُکھ کہِ میٲنۍ زندگی گٔژھ کامیاب گژھٕنۍ، یہِ گٔژھ سۄ زندگی بنٕنۍ یۄس زن پگاہ یادگار روزِ ژٕ نیٖرِتھ یتھ دُنیاہس اندر۔ برداشت کیو کنو سۭتۍ بوزُن، یعنی سُہ گژھِ صوٗفِس آسُن اکھ سُہ قوت اکھ، أمِس گژھِ پنُن دِل آسُن سمندرٕکۍ پٲٹھۍ وسیع۔ یعنی یہِ زن وننس چھُ آمُت کہِ مےٚ پیوٚو چانہِ مۄکھٕ دِل سمندر بناوُن۔ کٔمۍ تام عٲرفن یہِ کلام فرمومُت۔ تہٕ ییٚتٮ۪تھ تہِ أمِس کانٛہہ کتھ وۄتھِ، یہِ گژھِ تتٮ۪تھ ہٮ۪کُن نرمی اختیار کٔرِتھ۔ کُنہِ تہِ قٕسمٕچ کتھ وۄتھِ، شیٖریٖن دہان سۭتۍ گژھِ یورٕ واپس جواب دیُن، اگر آسہِ جواب دیُن لایق، اگر نہٕ آسہِ، تیٚلہِ گژھِ خاموشی کرٕنۍ۔ خاموشی چھِ زیادٕ بہتر، اصل۔ تہٕ گرٕ کِس مسلس منٛز یا نیٚبرِمِس مسلس منٛز، ہمسایس سۭتۍ چھا، رشتہٕ دارس سۭتۍ چھا، یارس سۭتۍ چھا، کورِ سۭتۍ چھا، نۄشہِ سۭتۍ چھا، أمِس گژھِ برداشت بنُن۔ یہِ زن بہٕ اکثر پننٮ۪ن باین چھُس آسان تلقیٖن کران کہِ جہالتہٕ نِش کٔرِو نجات حٲصِل۔ تیُتھُے نرم بٔنِو سا، یُتھ زن ہوا چھُ نرم یا آب چھُ نرم۔ تہٕ جلال صٲبنِس اتھ قولس چھُ میانہِ لیکھٕ مےٚ یِوان یہِ معنی اتہِ، أتھۍ باقٕے چھُ اتھ معنی سمندر، مگر یہِ مےٚ پانس فکرِ توٚر تہٕ جلال صٲب چھُ اسہِ یی ونان کہِ برداشت کیو کنو بوز، یعنی تیُتھ کر پنُن قوت، ژےٚ کُس کیٛاہ ونی، مہ کھوژ اللہ تعالیٰ ہس ورٲے کٲنٛسہِ۔ ییٚمِس یہِ ونُن چھُ سُہ تہِ ؤنِن۔ ژٕ کر خاموشی اختیار تہٕ کر تی یتھ منٛز ژےٚ پننِس دِلس خوشی چھے میلان، یتھ منٛز ژےٚ باسان چھُے مےٚ چھُ پنُن محبوب خۄش گژھان، اللہ ذوالجلال۔ تِکیازِ جلال صٲبنٕے قول چھُ بیاکھ کہِ جلال صٲب چھِ أکِس جایہِ فرماوان، دپان، 99% لُکھ چھِ أتی فیل گژھان، یِم زن ونان چھِ، بہٕ کرٕ ہا یہِ کٲم تہٕ لُکھ کیٛاہ ونن۔ یہِ چھُ جلال صٲبُن قول، جلال الدین رومی رحمۃ اللہ علیہ۔ 99% لُکھ ہسا چھِ فیل گژھان یی زٲنِتھ کہِ اگر بہٕ یہِ کرٕ تہٕ لُکھ کیٛاہ ونن۔ نتہٕ اگر لُکن ہُنٛد مہ سونٛچ ژٕ کینٛہہ، ژٕ سونٛچ پننِس محبوب سُنٛد، پننِس ذوالجلال سُنٛد۔ لُکھ کیٛاہ ونن ژےٚ مُتعلق اگر ژٕ یتھ تصوف کِس مِشنس کُنتھ آکھ؟ تِکیازِ تصوف چھُ اکھ سیٖنہٕ بہ سیٖنہٕ علم۔ اگرچہِ یہِ کِتابن منٛز تہِ بیان چھُ کٔرِتھ، مگر تمہِ پتہٕ تہِ یُس زن مغز تصوف چھُ، چھُ سیٖنہٕ بہ سیٖنہٕ پکان، بلکہِ نیٚبٕرۍ چھُنہٕ سُہ کینٛہہ۔ ژےٚ ما دِنے لُکھ پامہٕ تہِ، ژےٚ ما کہلاونے تہِ گرِکۍ تہِ، یا اوٚنٛد پوٚک تہِ ما گژھی ژےٚ خلاف؟ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ سُنٛد قول چھُ کہِ ییٚلہِ ہسا ژٕ پوٚز لاگکھ ونُن، گۄڈٕ گژھِ نَے گرِکی خلاف۔ یہِ زن سٲنِس جلال الدین رومی رحمۃ اللہ علیہس سۭتۍ سپدیو۔ ییٚلہِ تٔمِس شمس تبریز سمکھیو تہٕ پزرکِس مِشنس کُن سُہ آو، زنان تہِ گٔے خلاف، نیٚچوٗ تہِ گوٚو خلاف۔ تہٕ تِمن مُریٖدن ہٕنٛز چھَنہٕ کتھٕے، یِم جلال صٲبس توٚتامَتھ عزت ٲسۍ کران۔ تِمو دوٚپ، نعوذ باللہ من ذالک، جلال صٲبس ہسا ڈوٚل دٮ۪ماغ۔ ییٚلہِ رومچن سڑکن پٮ۪ٹھ جلال صٲبن اللہ تعالیٰ سٕنٛدِس عشقس منٛز رقص لٲگۍ کرٕنۍ، تہٕ سُہ اکھ طریٖقہٕ کوٚرُن اختیار، یُس زن عاشقی ہٕنٛز شان چھِ۔ بہرحال، تَمِکۍ کیٛاہ ہٮ۪کہٕ بہٕ تعریٖفٕے کٔرِتھ۔ تہٕ فی الحال جلال صٲبُن دوٚیِم قول یُس مےٚ پوٚر، گۄڈٕنیُک کہِ برداشت کیو کنو سۭتۍ بوز کہِ ژےٚ ہسا وَننے لُکھ اُدھر یِدھر تہِ، مگر ژےٚ گژھی دِل آسُن سمندرٕکۍ پٲٹھۍ۔ تہٕ دوٚیِم، رحمت چو چشمو سۭتۍ آس وٕچھان۔ رحمت چہِ چشمہِ سۭتۍ چھُس بہٕ معنی کڑان۔ اللہ ذوالجلال چھُ قرآنِ عظیمس اندر فرماوان کہِ اے مومنو، نگاہیں جھکا کر چلو۔ أچھ ہسا ٲسۍزیو بۄن کُن تھاوان، سُہ گوٚو رحمت چو چشمو وٕچھُن۔ یعنی اتھ چھُ بیٛاکھ معنی نیران کہِ پننہِ کھۄتہٕ بۄن لُکن مُتعلق گژھِ وٕچھُن، یِم پانس ہیوٚر آسن تِمن مُتعلق گژھِ نہٕ سونٛچُن کینٛہہ، تِکیازِ تمہِ سۭتۍ چھُ ایمان ڈلنُک خطرٕ آسان۔ جلال صٲب چھِ بیٚیِس جایہِ فرماوان، دپان، ییٚتٮ۪ن ژٕ کٲم چھُکھ کران، واریاہ لُکھ چھِ ترسان، واے أسۍ گٔژھۍ اتھ جایہِ آسٕنۍ، مگر ژٕ کیازِ چھُکھ نہٕ اللہ تعالیٰ سُنٛد شُکُر اتٮ۪تھ کران؟ تی گوٚو، بۄن کُن تھاو سا نظر، ہیوٚر کُن مہ سا وٕچھ۔ ییٚمِس چانہِ کھۄتہٕ زیادٕ گُزار چھُ، تٔمِس کُن مہ تھاو ژٕ نظر کینٛہہ، بلکہِ تھاو تٔمِس کُن نظر، ییٚمِس چانہِ کھۄتہٕ کم گُزار چھُ۔ تہٕ ییٚمہِ ساتہٕ سٲنۍ چشم بچن چھِ بۄن کُن چھِ یہِ وٕچھان، تہٕ یہِ چھِ پتہٕ بنان رحمتٕچ چشم، یعنی محبتٕچ چشم۔ سٲنۍ چشم چھِ یارٕ سٕنٛز چشم بنان۔ پتہٕ یتھ پٮ۪ٹھ عاشقہٕ سٕنٛز نظر چھِ پٮ۪وان، تہٕ تتھ چھُ برونٛٹھ گُلزار گژھان۔ یہِ زن جلال صٲب چھِ لیکھان بیٚیِس جایہِ، دپان، ییٚلہِ ہسا عاشق أکِس طویل وقتس اندر چھُ محبت پانس منٛز پالان، اللہ تعالیٰ سُنٛد محبت پالان پالان گوٚو، یہِ ہسا چھُ پتہٕ چشمو کِنۍ محبت چھکان نٮ۪بر۔ یعنی یتھ کُن یہِ نظر دی، تتھ ہسا چھُ برونٛٹھ احسان بنان، تتھ ہسا چھُ رحم بنان۔ أمِس نسا چھنہٕ کانٛہہ تعویٖذ لیکھنٕچ آسان ضروٗرت، کانٛہہ یِزبند دِنٕچ، کانٛہہ پھۄکھ دِنٕچ، کانٛہہ تریش مٲنٛتراونٕچ، تہِ چھُنہٕ أمِس اللہ تعالیٰ سٕنٛدِس عاشقس تِمن چیٖزن ہٕنٛز ضروٗرت پٮ۪وان کینٛہہ، بلکہِ اَزِ نظرِ چھُ آسان محبت بنیومُت۔ یہِ ہسا چھُ نظرٕے ترٛاوان۔ تہٕ سر محمد اقبال علیہ رحمہ، نگاہِ مردِ مومن سے بدل جاتی ہیں تقدیریں، نگاہِ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ کۭتٮ۪ن ہُنٛد تقدیٖر بدلو جلال صٲبنہِ مثنوی؟ اگر شُمار کرو تہٕ لچھن کرورن منٛز آسن لُکھ، یِم زن جلال صٲبٕنۍ مثنوی پران چھِ، یِہوٚے گوٚو نگاہِ مردِ مومن۔ بیٚیہِ چھُ بیٛاکھ اکھ معنی، رحمت چو چشمو وٕچھ، بہرحال سُہ ہٮ۪کہٕ نہٕ بہٕ ییٚتٮ۪تھ واضح کٔرِتھ کینٛہہ۔ تہٕ بیٛاکھ قول چھُ پتہٕ جلال صٲبُن أتھۍ سۭتۍ کہِ محبت چہِ زبٲنۍ سۭتۍ آس کتھٕ کران۔ تَلہٕ سا تی وَن تہٕ ییٚمہِ سۭتۍ یتھ دُنیاہس گۄلاب پھۄلہِ ہن، لولٕکۍ گۄلاب، محبتٕکۍ گۄلاب، سکوٗنٕکۍ گۄلاب، اخلاصٕکۍ گۄلاب، خلقِ عظیٖمٕکۍ گۄلاب۔ ژٕ کیٛازِ چھُکھ تہِ ونان ییٚمہِ سۭتۍ یتھ دُنیاہس منٛز انتشار چھُ پٲدٕ گژھان؟ ژےٚ سرکارِ دو عالم صلی اللہ علیہ وسلمن چھُ یہِ حدیث فرمومُت کہِ اگر ژٕ حقٕچ کتھ تہِ چھُکھ ونان، پتہٕ چھُے ژےٚ باسان میانہِ یہِ حقٕچ کتھ وننہٕ سۭتۍ گژھِ سماجس منٛز انتشار پٲدٕ، سۄ کتھ نہِ سا واپس، مہ سا ون۔ حضور صلی اللہ علیہ وسلم چھِ فرماوان کہِ اگر ہسا ژٕ حقٕچ کتھ واپس نِیَتھ انتشار بچاونہٕ خٲطرٕ، جنتس اندر شیرناو بہٕ چانہِ خٲطرٕ اکھ مکان۔ یہِ چھُ ٹوٹھ نبی صلی اللہ علیہ وسلم گارنٹی دِوان، یعنی انتشار مہ پھٔہراو۔ تی چھِ جلال صٲب ونان، دپان، تَلہٕ سا محبتٕچ زبانہِ سۭتۍ آس کتھ کران، تَلہٕ سا تی ون ییٚمہِ سۭتۍ دۄن گژھِ صلح۔ تَلہٕ سا تی ون ییٚمہِ سۭتۍ اللہ ذوالجلال سُنٛد محبت گژھِ دِلن منٛز پٲدٕ۔ نفرتٕچ زبان متہٕ ون تہٕ، دُگنیار متہٕ ون تہٕ، پارٹی متہٕ ون تہٕ، سلسلہٕ متہٕ ون تہٕ، یہِ چھُے نہٕ کُنے، یہِ چھُے دھوکہٕ اے دوست۔ بس وحدہ لا شریکس ورٲے چھُنہٕ کِہیٖنۍ، صرف ذاتِ پاکہِ حضرت اللہ جل شانہ، ییٚمۍ سُنٛد نوٗر تمام کائناتس پھٔہلِتھ چھُ، یُس زن احاطہٕ کٔرِتھ یتھ سٲرسٕے چھُ۔ تی چھُ جلال صٲب ونان، دپان، تَلہٕ سا یی ون۔ ژٕ کیٛازِ روٗدُکھ یِمن پارٹین پتہٕ؟ ژٕ کیٛازِ روٗدُکھ سلسلن پتہٕ؟ ژٕ کیٛازِ روٗدُکھ طریٖقن پتہٕ؟ ژےٚ کیٛازِ بنووُتھ یتھ نفرتُک اڈٕ یتھ دُنیاہس؟ توحیٖد ورٲے نہٕ کِہیٖنۍ چھُ۔ یہِ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن صاف کوٚر قرآنِ عظیٖمس اندر، حدیثن اندر کوٚرُن صاف، قرآنس اندر کوٚرُن صاف۔ حضرت فاطمہس ووٚنُن، دوٚپنس، اے فاطمہ، یُتھ نہٕ ژےٚ گُمان روزی میون مول چھُ پیغمبر، بہٕ ہٮ۪کے کانٛہہ سُفٲرِش کٔرِتھ، اللہ تعالیٰ ہس نِش ہٮ۪کے نہٕ بہٕ کٕہٕنۍ سُفٲرِش کٔرِتھ، تتہِ یی پنٕنۍ عمل بکار۔ یہِ گوٚو توحیٖد۔ یی چھِ جلال صٲب فرماوان، دپان، تَلہٕ سا محبت ون، محبت چہِ زبٲنۍ سۭتۍ آس کتھ کران۔ تہٕ بیٛاکھ قول ووٚن مےٚ جلال صٲبُن کہِ ہمدردی ہسا چھِ سۄ اکھ زبان یۄس زن أنۍ چھِ ہٮ۪کان وٕچھِتھ، زٔڈۍ چھِ ہٮ۪کان بوٗزِتھ۔ یعنی سُہ گوٚو یِتھ کٔنۍ، اگر أسۍ کٲنٛسہِ أنِس، ییٚمِس زن گاش چھُنہٕ چشمن کِہیٖنۍ، زوٚڑ تہِ چھُ یہِ، پتہٕ لاگہوس دۄدٕ گِلاس چٲنٛٹِس کُنتھ یا تریشہِ گِلاس، أمِس توٚر فِکرِ کُس تام ہمدرد چھُ مےٚ ہمدردی کران۔ یعنی أچھو ورٲے، کنو ورٲے ہیٚچ أمۍ ہمدردی محسوٗس کٔرِتھ۔ یہِ چھُنہٕ وۄنۍ ضروٗری کینٛہہ کہِ یہِ کیٛاہ آسہِ بظٲہِر اعمیٰ تہٕ زوٚڑ، بلکہِ چھِ یہِ تٔمِس نفرٕ سٕنٛز کتھ یُس نہٕ تصوفس کُن یِوانٕے چھُ۔ یعنی یُس تصوف کہِ نوٗرٕ نِش دوٗر چھُ، یہِ چھُ اوٚنُے، ییٚمِس نہٕ اللہ تعالیٰ سُنٛد عشق چھُ، اللہ تعالیٰ سُنٛد محبت چھُ، یہِ چھُ زوٚڑ تہِ تہٕ یہِ چھُ اوٚن تہِ۔ مگر جلال صٲب چھُ ونان، دپان، ہمدردی اگر ژٕ أمِس سۭتۍ ورتاوکھ، اگر ژٕ یہِ پننہِ اخلاق سۭتۍ پھسایہِ ہن، پننہِ اخلاق سۭتۍ ہارنایہِ ہن، تہٕ یہِ کیٛاہ سا ہیٚکہِ یہِ ہمدردی ہٕنٛز زبان بوٗزِتھ؟ یہِ تہِ ہسا ہیٚکہِ اللہ تعالیٰ ہس کُن یِتھ، یوٚدوَے أمِس منٛز چھُنہٕ وٕنہِ یہِ گُن موٗجوٗد۔ زوٚڑ تہٕ اوٚن چھُنہٕ جلال صٲبُن معنی ییٚتٮ۪تھ یہِ کینٛہہ، یوٚتام مےٚ پانس فِکرِ چھُ تران کہِ یُس زن دُنیہُک گاشٕے چھُنہٕ ہٮ۪کان وٕچھِتھ یا یُس زن آوازٕے چھُنہٕ ہٮ۪کان بوٗزِتھ، بلکہِ چھِ جلال صٲب أسۍ سمجھاوان، ییٚمِس نہٕ اللہ تعالیٰ سُنٛد محبتٕے چھُ، یِہوٚے ہسا چھُ اعمیٰ۔ یِہوٚے حض یہِ زوٚر تہِ، یُس نہٕ سۄ آواز چھُ بوٗزِتھ ہٮ۪کان، یَتھ پٮ۪ٹھ سورُے تصوف قٲیِم چھُ۔ تِم چھِ سٲری زٔڈی، یِم نہٕ سۄ آواز بوزن، حقٕچ آواز، یعنی گھنٹی ہٕنٛز آواز، ماچھ تُلرِ ہٕنٛز آواز، یۄس زن تصدیٖق چھُ قرآنِ عظیٖم کران، تصدیٖق چھُ احادیث پاکن منٛز کٔرِتھ۔ مثل صلصلة الجرس، یعنی صدایہِ جرس۔ تہٕ قرآنِ عظیٖمس منٛز چھِ واریاہن جاین باوتھ کٔرِتھ، مگر اسہِ چھُنہٕ فکرِ تران کینٛہہ۔ حضرت سلیمانس سۭتۍ جانورن ہُنٛد بول باش، سُہ چھُ اَمی آوازِ ہُنٛد ؤنِتھ۔ تہٕ حضرت موسیٰ علیہ السلام کوہِ طورس پٮ۪ٹھ کلام، سُہ تہِ گوٚو اَمی آوازِ ہُنٛد۔ جلال صٲب چھُ مثنوی پاکس منٛز فرماوان کہِ اگر ہر کانٛہہ آسہِ ہے یہِ آواز سمجھِتھ ہٮ۪کان، یۄس آواز چلان چھِ، دٲیمی آواز، دٲیمی ذِکر، تیٚلہِ نسا ٲسۍ پیغمبر اللہ تعالیٰ ہس سوزٕنۍ کینٛہہ، تیٚلہِ نسا آسن ولی کینٛہہ، تیٚلہِ نسا آسن بُکہٕ کینٛہہ، بلکہِ یُس تہِ بُکہٕ بیان چھِ کٔرِتھ، سۄ مثنوی پاک چھا، قرآنِ عظیٖم چھا، احادیث پاک چھا، سُہ ہسا چھُ یِمنٕے آوازن ہُنٛد سورُے بیان۔ مگر عام نفر چھُنہٕ یہِ سمجھِتھ ہٮ۪کان، یہِ ہسا چھُ اللہ تعالیٰ سُنٛد ولی ہٮ۪کان سمجھِتھ، یہِ آواز ونان کیٛاہ چھِ مےٚ۔ ماچھ تُلرِ ہٕنٛز آوازے مےٚ کنس تل یِوان چھِ، یہِ کیٛاہ چھِ مےٚ ونان؟ گھنٹی ہٕنٛز آوازے مےٚ کنس تل یِوان، یہِ کیٛاہ چھِ مےٚ ونان؟ سمندر چٮ۪ن لہرن ہٕنٛز آوازے مےٚ گژھان چھِ کنن، یِم آوازٕ کیٛاہ چھِ مےٚ ونان؟ یہِ چھِ صرف ہٮ۪کان اللہ تعالیٰ سُنٛد ولی سمجھِتھ، یا مومن سمجھِتھ، یا عاشق سمجھِتھ، ییٚمِس تیُتھ رُتبہٕ آسہِ اللہ تعالیٰ ہن عطا کوٚرمُت۔ وسواسُک پھمب کڑ پننیو کنو منٛز نٮ۪بر، چانٮ۪ن کنن منٛز یِن آسمٲنی آواز۔ یہِ چھُ جلال صٲبُن قول چھُ یہِ تہِ، کیٛازِ وٕنکٮ۪ن چھُس بہٕ تقریٖباً پننٮ۪ن یِمن باین سۭتۍ، تۄہہِ ناظریٖنن سۭتۍ تہِ کتھ کران جلال صٲبنٮ۪ن قولن پٮ۪ٹھٕے۔ مےٚ چھَنہٕ زیادٕ مثنوی پٔرمٕژ کینٛہہ، وۄنۍ گوٚو ییٖژاہ مےٚ پٔرمٕژ چھِ، تہٕ جلال صٲبن دیُت انسانیتس اکھ سُہ درس اکھ، یُس جلال صٲبن یہِ اتٮ۪تھ فرموو کہِ ہمدردی ہٕنٛز کتھ۔ اگر اسہِ نٮ۪برٕ کنۍ ژور پانٛژھ بٲے آسو پکان، پتہٕ لگہِ اسہِ أکِس، اللہ پاک رٔچھِن تمہِ نِش، دب۔ أسۍ تُلہون یہِ کھۄنہِ منٛز، یہِ واتناوون ہسپتال، نہ پرٛژھو أسۍ أمِس، ژٕ چھُکھا بٹہٕ، ژٕ چھُکھا مُسلمان، ژٕ چھُکھا سِکھ، ژٕ چھُکھا عیسٲے، ژٕ دیوبندۍ چھُکھا، اللہ وول چھُکھا، بریلی وول چھُکھا، حنفی چھُکھا، صوٗفۍ چھُکھا، یہِ پرٛژھوس نہٕ کینٛہہ۔ بلکہِ یہِ واتناوون ہسپتال، تتہِ پرٛژھِ نہٕ أمِس ڈاکٹر تہِ یہِ کتھ کینٛہہ، ژٕ کتھ مذہبس سۭتۍ چھُکھ، ژےٚ کیٛاہ تعلق چھُے؟ یہِ وننہٕ ورٲیی کرِ سُہ أمِس علاج۔ گویا اتہِ چھِ انسانیت برونٛٹھ کُن یِوان، ساروی کھۄتہٕ بوٚڑ دھرم یُس دُنیاہس منٛز چھُ میانہِ نظرِ منٛز۔ اگر مےٚ غلط گوٚو، ناظریٖنن چھُس بہٕ گۄڈٕنیتھٕے معٲفی تتھ منٛگان، تِکیازِ بہٕ چھُس نہٕ زیادٕ بوٚڑ عالم۔ مگر یہِ مےٚ پانس توٚر فکرِ، انسانیت چھِ ساروی کھۄتہٕ بوٚڑ دھرم، ساروی کھۄتہٕ تھوٚد دھرم۔ توے چھِ سٲنۍ محبوٗبن فرمومُت، "لقد خلقنا الانسان فی احسن تقویم"۔ "لقد خلقنا المسلمین" چھنہٕ آیت فرمٲیِتھ کینٛہہ، نہ، یہِ چھِ پوٗرٕ اِنسانن فرمٲیِتھ۔ یا یِژھے چھِ واریاہ آیتہٕ قرآنِ عظیٖمس منٛز فرمٲیِتھ، "ایحسب الانسان ان یترک سدی، الم یک نطفۃ من منی یمنی"۔ اتٮ۪تھ چھِ اِنسان سٕنٛزٕے ذِکر کٔرِتھ۔ یا "لقد خلقنا الانسان فی کبد"، اسہِ ہسا بنوو یہِ مشقت سان ہسا پیوٚو اسہِ اِنسان بناوُن۔ اللہ ذوالجلال باوتھ کران۔ تہٕ اِنسانیتُک دھرم چھُ ساروی کھۄتہٕ تھوٚد دھرم۔ امچی باوتھ چھُ جلال صٲب مثنوی پاکس منٛز کران۔ جلال صٲبُن قول چھُ، اگر میون علم مےٚ بیٚیِس اِنسانس سۭتۍ محبت کرُن ہیٚچھنایہِ نہٕ کینٛہہ، تیٚلہِ ہسا چھُ جٲہِل میانہِ کھۄتہٕ لچھ گن تہٕ ساس گن اصل۔ یعنی کُلس پٮ۪ٹھ چھُ جواب دِوان جلال صٲب کہِ میون علم ہسا، یُس مےٚ علم چھُ پنُن، اگر مےٚ یہِ کٲنٛسہِ اِنسانس سۭتۍ ہمدردی ہیٚچھنایہِ نہٕ کرُن کینٛہہ، تیٚلہِ چھُ میانہِ کھۄتہٕ جٲہِل اصل۔ تہٕ جلال صٲبٕنۍ چھِ واریاہ قول تِم، یِم زن تقریباً اِنسٲنیتس درکار چھِ یِوان، تہٕ یُس زن اِنسانس فکرِ چھُ تاران، چٲنۍ بُنیاد کیٛاہ چھِ، ژٕ چھُکھ کیٛاہ، آرجِنل کیٛاہ چھُ چون۔ اتہِ ییٚلہِ نظر چھِ دِوان تہٕ اتہِ چھُ نیران بس اِنسٲنیتُک دھرم تہٕ بیٚیہِ اللہ ذوالجلال سُنٛد عشق۔ اللہ ذوالجلال سُنٛدُے عشق چھُ اِنسانس منٛز کران پٲدٕ اِنسٲنیت۔ کیٛازِ گۄڈٕ گژھِ أمِس اللہ تعالیٰ سۭتۍ محبت گژھُن۔ تَمہِ خٲطرٕ چھُس بہٕ وَنان کہِ کانٛہہ رہبر گژھِ آسُن کٲمِل، یِہنٛدِس دامنس یہِ تھپھ کرِ، یُس أمِس یہِ سمجھایہِ، رہبرس ورٲے گژھِ نہٕ یہِ کینٛہہ۔ تہٕ بیٚیہِ 3 بجے راتھ ؤتھِتھ پننِس خۄدایس زارٕ پار کرُن، ودن وان لاگُن، تِتھے کٔنۍ اگادِ گژھُن، یِتھ کٔنۍ شُر چھُ ماجہِ گژھان اگادِ۔ یوٚتام نہٕ تٔمِس بب چھُ ہٮ۪وان، توٚتام چھُس نہٕ چھڑان۔ یِتھے کٔنۍ گژھِ اکھ بندٕ تہِ اللہ تعالیٰ ہس اگادِ گژھُن، زارٕ پار کرُن، منناوُن، پنُن خۄداے خۄش کرُن۔ تہٕ پتہٕ ییٚلہِ رۄب چھُ یِوان مہربٲنی پٮ۪ٹھ، پتہٕ چھِ وسایل یلہٕ گژھان۔ پتہٕ کرِ رۄب انزن وتن ہُنٛد انتظام، کتٮ۪تھ میلہِ أمِس رہبر، کِتھ کٔنۍ گژھِ یہِ، کپٲرۍ پکہِ یہِ، تہِ کرِ خۄداوندِ کریٖم پانے۔ کِتھ کٔنۍ چھُ کران، تٔمِس نِش چھُنہٕ تعجب کِہیٖنۍ، تتہِ چھُ کُن فیکُن۔ سُہ چھُ ونان تہٕ بنیو۔ تہٕ بہرحال، ٲسِن تیٚلہِ اجازت، وٕنکٮ۪ن اوسُس بہٕ جلال صٲبنٮ۪ن یِمن قولن پٮ۪ٹھ کتھ کران۔ جلال صٲبٕنۍ مثنوی چھِ ورلڈ کِس کوٗنس کوٗنس چلان۔ یپٲرۍ تہِ انسٲنی ضروریات چھِ، تپٲرۍ چھِ جلال صٲبٕنۍ مثنوی چلٕنۍ تہٕ چلٕنۍ گٔژھ نہ۔ سُہ درس ووٚنُن نہ، روحُک بیان، عقلہِ ہُنٛد بیان، جسمُک بیان تہٕ نفسُک بیان۔ الگ الگ ترٛووُن پنہٕ پنہٕ کٔڑِتھ انسان کہِ انسانس دٔلیٖل کیٛاہ چھِ، یہِ آو کتہِ، یہِ گوٚو کتہِ۔ جلال صٲبن چھِ بُنیادی انسان سٕنٛز ؤنمٕژ، یہِ کتہِ آو، مگر ییٚتٮ۪تھ ہٮ۪کہٕ نہٕ بہٕ بیان تہِ کٔرِتھ کینٛہہ۔ جلال صٲب چھِ بدل پٲٹھۍ انسان سٕنٛز بُنیاد کھڑا کران کہِ انسانے آو، آو کِتھ کٔنۍ یہِ دُنیاہس، وجوہات کیٛاہ گٔے، یہِ کِتھ کٲٹھۍ آو۔ 800 ؤری برونٛٹھ چھِ جلال صٲبن سۄ تھیوری لیٖچھمٕژ، مثنوی پاکس منٛز سُہ ونان، مگر ییٚتٮ۪تھ ہٮ۪کہٕ نہٕ بہٕ سۄ ہن ؤنِتھ کینٛہہ۔ تہٕ کُلس پٮ۪ٹھ چھُ مثنوی پاکُک معنی نیران کہِ انسان بٔنِو، اللہ تعالیٰ ہس سۭتۍ کٔرِو محبت۔ بیٛاکھ مقام چھُ یتھ تمہِ کھۄتہٕ تھوٚد نیران، یُس زن جلال صٲبٕنۍ مثنوی چھِ ونان، یعنی سۄ گٔے فنٲیی۔ اللہ تعالیٰ سٕنٛدِس عشقس منٛز پنُن سورُے کینٛہہ فنا کرُن۔ سُہ اوس جلال صٲبس سُہ مقام، سون طاقت چھُنہٕ سُہ کینٛہہ، أسۍ ہٮ۪کو نہٕ توٚتتھ وٲتِتھ کینٛہہ۔ اسہِ ییٚتٮ۪تھ وۄنۍ جلال صٲب نصیحت چھُ کران، تتٮ۪تھ چھُ اسہِ جلال صٲب ونان، دپان، برداشت کیو کنو بوز، رحمت چو چشمو وٕچھ، تہٕ محبت چہِ زبٲنۍ سۭتۍ آس کتھ کران، کر پنُن گرٕ خۄشحال، پنُن گرٕ تھاو خۄشحال، پنُن اوٚنٛد پوٚک تھاو خۄشحال، یار دوست تہِ تھاوُن خۄشحال، پنُن پان تہِ تھاو خۄشحال، تہٕ محبت کٔرِو اکھ أکِس سۭتۍ۔ پٮ۪ٹھٕ ہسا چھُ محبوب ونان، یُس زن میٲنِس مخلوقس خٲطرٕ رُت چھُ سونٛچان، بہٕ ہسا چھُس تہنٛدِ خٲطرٕ رُت سونٛچان۔ یہِ ہسا چھُ فرمانِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ تہٕ جلال صٲبُن ٲخری قول، تہٕ أتھۍ سۭتۍ ہٮ۪مہٕ بہٕ تۄہہِ دوستن اجازت، تِکیٛازِ زیادٕ بٔڑۍ ویٖڈیو چھِو پتہٕ تۄہہِ تہِ گژھان گوٚبی وٕچھِنۍ۔ جلال صٲب چھِ فرماوان، چٲنۍ اصل ہستی چھِ چون سونٛچ۔ چٲنۍ اصل ہستی چھِ چون سونٛچ، باقٕے چھُ سورُے أڑجہِ تہٕ ماز۔ اگر تۄہہِ یہِ ویٖڈیو کلپ پسند آیہِ تہٕ اورٕ یورٕ گژھِ شیئر کرُن۔ تہٕ ییٚتٮ۪تھ اَسہِ غلط آسہِ گژھان، تَتٮ۪تھ ٲسۍزیو رہبری کران۔ بِہِو خداوندِ کریٖمس حوالہٕ، سُہ کٔرِنو پنٕنۍ حفاظت تہٕ رٲچھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔